السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖر چھِ زٕ کورِ یِم زَن پریگننٹ چھِ آسمَژٕ، مگر خانٛدر چھُنہٕ اوسمُت تِمن کٔرِتھ کینٛہہ۔ یہِ پوسٹ آسِوٕ تۄہہِ ضروٗر وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ وٕچھمُت، تِکیازِ یہِ پوسٹ چھُ وٕنکیٚس پوٗرٕ کشمیٖرَس منٛز واریاہ تیزی سان وایرل چلان۔ کیٛاہ چھِ اَمہِ پوسٹٕچ سچٲیی، سُہ سورُے وَنو تۄہہِ بہٕ یَتھ ویٖڈیوَس منٛز، مگر تَمہِ برونٛہہ چھِ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ اَکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میٛٲنۍ چینل چھِو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس، ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، سوشل میٖڈیاہَس پٮ۪ٹھ آسِوٕ تۄہہِ یہِ ٹویٖٹ وٕنکیٚس واریاہ تیزی سان وایرل وٕچھمُت، یَتھ منٛز دعویٰ چھُ یِوان کرنہٕ کہِ کشمیٖر چھِ زٕ کورِ یِمن زَن خانٛدر چھُ اوسمُت کرنَے، مگر یِم چھِ آسمَژٕ پریگننٹ۔ تَمہِ پَتہٕ چھِ یِم دۄشوَے کورِ بیبی کیر سینٹرَس پٮ۪ٹھ واژمَژٕ تہٕ تَتہِ چھِ یِمو یِم دۄشوَے بَچہٕ کٔرمٕتۍ یِمن حوالہٕ۔ سوشل میٖڈیاہَس پٮ۪ٹھ چھِ وٕنکیٚس ژۄپور یہِ پوسٹ واریاہ تیزی سان وایرل چلان۔ اَسہِ تہِ کٔر پننہِ طرفہٕ سوشل میٖڈیاہَس پٮ۪ٹھ اَتھ پوسٹَس مُتعلِق بیٚیہِ انفارمیشن کڑنٕچ کوٗشِش، تہٕ اَسہِ وٕچھ تَتھ پٮ۪ٹھ بیٛاکھ اَکھ سیم یُتھُے پوسٹ، یَتھ پٮ۪ٹھ زَن ڈیٹ ٲس 21 اکتوبر 2023، تہٕ یہِ پوسٹ اوس 11 بٔجِتھ 55 مِنٹ اپلوڈ آمُت کرنہٕ۔ تۄہہِ تہِ آسِوٕ وٕچھمُت یُس زَن پوسٹ وٕنکیٚس وایرل سوشل میٖڈیاہَس پٮ۪ٹھ چلان چھُ، نہ چھُ تَتھ پٮ۪ٹھ ڈیٹ، نہ چھُ تَتھ پٮ۪ٹھ ٹایم۔ یہِ چھُ اَکھ پرٛون پوسٹ یُس زَن نَیہِ چھُ یِوان وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ وایرل کرنہٕ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتُے تام، مگر تُہۍ دیٖزیو یَتھ ویٖڈیوَس مُتعلِق کمنٹَن منٛز پَنٕنۍ پَنٕنۍ راے ضروٗر۔ بیٚیہِ کٔرزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتَن تام چھِ تۄہہِ سارنٕے خۄدا حافظ۔